الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهدي الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وقال شر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى وتبارك في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنما هذه الحياة الدنيا متاع وإن الآخرة هي دار القرار وقال النبي صلى الله عليه وسلم القيس من دان نفسه وأمل لما بعد الموت أو كما قال اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا والشفاء من كل داء اللهم إنا أسألك الهدى والتقى والعفاف والغنى اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سوى اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين غنیمت زندگی روزانہ روزان غنیمت زندگی روزانہ روزان پتو موت کی خبر روزانہ روزان پتو موت کی خبر روزانہ روزانہ
بُچُس مسلم کران چُس تس عبادت بُچُس مسلم کران چُس تس عبادت خبر جس مسیدم روزان روزان خبر جس مسیدم روزان روزان پتو موت چی خبر روزان روزان نشانی چس وچان ربن کیا کیا چھتمت نشانی چس وچان ربن کیا کیا چھتمت خبر چشی من نظر روزان روزان خبر چشی من نظر روزان روزان پتو موت چی خبر روزان روزان بخابس مزگچان واتن مدینہ بخابس مزگچان واتن مدینہ خبر خواب ساسر روزان روزان خبر خواب ساسر روزان روزان پتو موت چی خبر روزان روزان بچس دو دیشی ونان تس باز اخنا بچس دو دیشی ونان تس باز اخنا خبر چا منتظر روزان روزان خبر چا منتظر روزان روزان پتو موت چی خبر روزان روزان اللہ تعالیٰ سن بے شمار حمد و ثنا حمد و تعریف تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ بے سن بیش بہا درود و سلام درود عظمت برزاج خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ چھ سورہ زمر سندر فرماون الذین یستمعون القول یم لخ بوزن وول بنن یم لخ بوزن وول بنن فیتبعون احسنہ بوزت آسن رتس پیٹھ عمل کرن رت گو تہ سورے یہ ثابت آز قرآن یہ ثابت آز محمد رسول اللہ صلی اللہ علیہ وسلم یمن لکن صفت آس بوزنک بوزن پتہ آسن کت پرکھاون کت تولن فساد عصبیت جماعت بلکہ اس کلام بوزن آسن یہ کلام آسن تولن آسن سکرینس کھاڑن ات آسن انن قرآنس برونہ کن ات آسن ات کلامس حدیثس برونہ کن انن اگر یمن دون اصولن نش یہ کلام صحیح درو ات چھ ونن رت کلام گو سو یہ ثابت قرآن نش آس یہ ثابت آس آز محمد رسول اللہ صلی اللہ علیہ وسلم رب چھ فرماون یم لخ گوڑ کت بوزن وول کت بوزن پتہ آسن کت پرکھن کت تولن
فيتبعون أحسنه يس كلام رت آس آسان پت آسان ات كلامس پٹ عمل کرن یہ کلام آسان عملاون للناون ات پٹ آسان پنی زندگی گزارن اللہ تعالیٰ فرمو یتن لکن متعلق رب چھ فرماون اولئک الذین حداهم اللہ یمے لغے ہدایت یافت یمنی ون ہدایت یافت رب العالمین و اولئک هم اول الالباب یمنی ون عقل وال حضرت رب العالمین جل شانہ جل جلالہ حدیث مبارک بیان کر حضرت رسول کریم صلی اللہ علیہ وسلم فرموخ اذا اراد الله بعبد خيرا يمس بندس خير شيسن پروردگار حدیث کے الفاظ اذا اراد الله بعبد خيرا يمس خير شيسن پروردگار استمله تمش کام ہیون تمش کام ہیون واز بوزن والے صحابۃ الکبار رضوان الله تعالى عليهم اجمعين يموكر عرض يا رسول الله صلى الله عليه وسلم اشنا طور فكري كم يون كيا چمانا بايجي چو آسن زانن وول بروكن امستشن كوي سات كات فكري تارن آت مقابل چو آسن بياك انپر انسان امستش كات فكري تارن يس ونكن معاشرس اندر چو وچن اكثر چو كيس گمرا وچن يمو واريا پڑمت يم لخن وال يم بڑن بڑن اوحدن پیٹ يم بڑن بڑن پوستن پیٹ لیکن توحید چکن فکر ترمت رسول صلی اللہ علیہ وسلم سن پیغام چکن فکر ترمت اور حدیث ایک الفاظ چھ يم سید خار یہ چھ پروردگار استملہو تمی چھ کام ہم رب العالمین صحابت الكبار و قرارس يا رسول الله صلى الله عليه وسلم اشنا طور فكري كم يون كيا چمانا فرموخ يو فقه لعمل صالح قبل الموت يمس خور چسن پروردگار تمي چھ پنس دين ست لاغ رب العالمين تمي چھ مسجد سي تھاون ريليٹ رب العالمين تمي چھ خور جن قائمن سي رب العالمين تھاون اور حدیث کے الفاظ چھ يوفقه لعمل صالح امس الله تعالى توفيق دون امس رب العالمين مهربان گچن هي گيرو خاندار كت سازا سي مسجد پٹ مسجد چ کام چلن دکانس پٹ ن باغس مز ن سازا سي مسجد پٹ آج چ مسجد کام چلن سو آج چ از مسجد سي تاور آسن سو آج چ دوت مسجد پٹ دون سات از رات سن کیا وقت مسجد منز گزارن یہ پانس تان حدیث الفاظ فرمو رسول اللہ صلی اللہ علیہ وسلم یو فقہ لعمل صالح یمس یہ رب مہربان گچ یمس رب مہربان گچ تم سمن چیزن سمن کامن ست آور تھاون پروردگار فرموخ یل عمل صالح قبل الموت پتس رب العالمين أت كردارس پٹھ موت دیون ثم يقبضه عليه يعني أت پٹھ چھ أمس سن خاتم گژھن أمس چھ بیس حدیث مبارکس اندر آمت إنما الأعمال بالخواتيم کامیاب گو سو يمس سن خاتم رود گژھ أصل کات چھ آسن مسجد چھ أس بناون کمہ خاطر بناون کیاز اکثر چھ تہ وچھن هر كل مسجد چھ آسن لیکھت وان المساجد لله فلا تدعوا مع الله احدا رب العالمين سے پن رشتہ مضبوط کرن یس رب العالمين شفیق چھ آسن یس رب غمخار چھ آسن عربی اس اندر چھ حکایت آ عربی اس اندر چھ حکایت آ حکایت چھ یم انداز یہ چھن حدیث بلکہ چھ حکایت عربی اس اندر چھ دبل لڑک پیو بیمار لڑک پیو بیمار وقانت امه جالسه عند راسه لڑک پیو بیمار موج شاندس پٹ ماج چاسن اولاد سۭتۍ محبت اتھ کایت سندر آمد
وكانت أمه جالسة عند رأسه أولاد سيل تقليب كرن موج بيت شاندس بيت ماجي چو چشم وش وسن يل أولاد سن عرصر وچن يل أوصاف سو أولاد سن تقليب وچن يا أولاد چو امس ماجي رويس تراون نظر عدي لوگو سوال کرني امي جان امي ان موج تكاج ودن تكم چيزن ودن اوخ لڑکو چھو ماجہ سوال کرن فقال لها يا امي لم تبكي اے مین موجہ چکن چیزن ودنو چکا چھو چشموش وسن موج لجسوان اتبقی على فراقی اے مین گبرو بچس ودن امی موجوب چت میں کر موت جدا موت چھو ودن آون چانی ماج چون موت چانی موجوب ودن اے مین گبرو چت میں کر موت جدا چت میں رائے ملاقات سبب بنی موت اتبقی على فراقی امیان گبرو موت چامی ودن چرائی ماج ہن ملاقات ماج رائی نیچی سن ملاقات اس حق انوائی پانوائی ملاقی سب دیت کیا جی موت چٹی چت میں اس موت کری چت میں جدا اتبقی على فراقی بچس ودن امی موجوب لڑکو چو سوال کرن موجی ژٕ کیٛازِ چھکھ ودان موج لٔجِس وننہِ گوٚبرو بہٕ چھس ودان چانہِ جُدٲیی پٮ۪ٹھ موت کَرِ ژےٚ تہٕ مےٚ جُدا امی چھس ودان امہِ پتہٕ لوٚگُس یہِ نیٚچوٗ سوال کرنہِ امی أنۍ موجی وۄنۍ بوز تہٕ میون سوال یا اما لو یخول اللہ حاسبی ولدک حاسبی ابنک امی موجی اگر ژےٚ رۄب العالمیٖن طاقت دی اگر رۄب العالمیٖن اجازت دی دپی ہے پنٛنِس اولادس پانے حساب اے میٲنۍ موجہِ ژٕ کیٛاہ کَرکھ مےٚ سۭتۍ اے میٲنۍ موجہِ اگر رۄب ژےٚ دی اجازت دپی یہِ چھُ چون اولاد یہِ چھُ چون فاروق احمد یہِ چھُ چون فلٲنۍ یہِ چھُ چون پھِستٲنۍ اے میٲنۍ موجہِ اگر ژےٚ رۄب العالمیٖن دی اجازت اے اُمت چہِ موجہِ گژھِ ہا پنٛنِس اولادس پانے حساب اے میٲنۍ موجہِ ژٕ کیٛاہ کَرکھ مےٚ سۭتۍ موج لٔجِس واپس وننہِ أمۍ آنہِ خبرو بہٕ کَرٕ ژٕ جنتس دٲخل بِغیرِ حِسابٕن ولا کِتابٕن میانہِ گوٚبرو بہٕ کَتہِ ہٮ۪مَے ژےٚ حِسابُک کِتاب کیٛازِ مےٚ چھُکھ ژٕ اولاد مےٚ چھُ ژےٚ سۭتۍ محبت أمۍ آنہِ گوٚبرو یِہوے چھُ وجہ اگر رۄب مےٚ دی اِجازت اگر مےٚ دی رۄب طاقت دَپہِ پنٛنِس اولادس چھےٚ پانے حِساب أمۍ آنہِ گوٚبرو بہٕ کَرٕ ژٕ جنتس دٲخل بِغیرِ حِسابُک کِتاب موجی کیٛازِ گوٚبرا مےٚ چھُ ژےٚ سۭتۍ محبت گوٚبرا مےٚ چھُکھ ژٕ لَلنومُت رۄبا مےٚ چھُکھ ژٕ روٚچھمُت گوٚبرا مےٚ چھُکھ ژٕ پولمُت مےٚ چھے ژےٚ تربیت کٔرمٕژ مےٚ چھُکھ ژٕ کھیومُت مےٚ چھُکھ ژٕ چومُت مےٚ چھُے ژےٚ درسگاہ ہومُت مےٚ چھے ژےٚ مسجِد ہٲومُت مےٚ چھے ژےٚ تربیت کٔرمٕژ مےٚ چھُ ژےٚ سۭتۍ محبت ییٚلہِ اولاد چھُس بوزان تٔمِس چھُس موجی گوٚو یہِ محبت کرنایی ژےٚ یہِ چیٖز اگر ژےٚ رۄب طاقت دی ژٕ کَرکھ مےٚ آزاد ژٕ دِکھ مےٚ جنتس موقعہٕ مقام یہِ زٲنِتھ کہِ بہٕ چھُس چون اولاد وۄنۍ گوٚو ژےٚ چھےٚ پاے چانہِ کھۄر چھُ سَتتھ گَنہٕ مےٚ سۭتۍ کران محبت حضرت رۄب العالمیٖن جل شانہُ جل جلالہُ أمسٕے رۄبس نِش چھِ أسۍ دوٗرے عبادتن ہُنٛد مقصد چھُ مسجِد بناونُک مقصد کانٛہہ نیک کٲم کرنُک مقصد چھُ ییٚلہِ گۄڈٕ آسہِ ٲخیٖرے توحیٖد ییٚلہِ أسۍ وٕچھان چھِ ییٚتہِ چھُ پانہٕ ؤنۍ کُنہِ ساتہٕ تُم تُم مےٚ گژھان ؤری وادٕ چھُنہٕ مُسلمان مُسلمانس سۭتۍ کَتھٕے کران اِمام نہٕ کران مُقتدِیَس سۭتۍ مُقتدی نہٕ کران اِمامَس سۭتۍ دَپان نہ حظ بہٕ چھُس یہِ نہٕ أمِس پَتہٕ نٮ۪مازٕے پَران نہ حظ بہٕ چھُس یہِ نہٕ اَتھ مسجِد منٛز اَصلٕے اَتہِ چھُ میون ہمساے نٮ۪ماز پَران یہِ چھُ اَسہِ پانہٕ ؤنۍ أکِس اکھ مُتعلق زوٚن یہِ چھُ پانہٕ ؤنۍ اَسہِ أکِس اکھ مُتعلق رِشتہٕ لیکِن تُہۍ وٕچھو ییٚمِس رۄب سٕنٛدۍ ٲسۍ نافرمان ییٚمِس رۄب سٕنٛدۍ ٲسۍ بے وفا تُہۍ چھُوا وٕچھمُت کُنہِ جایہِ چھُ رۄب العالمیٖن اَسہِ آلو کران اے میانیو بے وفا بندو اے میانیو نافرمان بندو کُنہِ جایہِ کوٚر نہٕ رۄب العالمیٖنن اَمہِ آیہِ آلو تُہۍ وٕچھو أسۍ کۭتیاہ چھِ ٹٲٹھۍ رۄب العالمیٖنَس اَسہِ سۭتۍ کوتاہ محبت چھُ کران رۄب العالمیٖن مُسلِمس اندر چھُ حدیٖث مُبارک حدیٖث قُدسی
اتندر چه الفاظ وچو کیا چه رب العالمین چه اس آلو کرن ات حدیث قدسی اس اندر حدیث مبارک کی الفاظ چه یا عبادی یا عبادی یا رسول اللہ صلی اللہ علیہ وسلم وان حض میانین بندن اس کدہ گونہ گار چه سود تی اسی اپوز تی اسی بددانتی تی اسی نماز نپرن تی اسی بحیی تی اسی گرزم سوری چیز چھ اس اندر موجود لیکن رب العالمین نیل آلو کر یا عبادی قرز میانین بندن آلو یا رسول اللہ صلی اللہ علیہ وسلم یا عبادی قرز میانین بندن آلو انکم تخطئون باللیل والنہار یم مجید مزیل ون یم واز پرن ون مانا گو یم حچی خور پیٹ کلن تا گناہ سے بریت یا رسول اللہ صلی اللہ علیہ وسلم یم حچی گناہ گار یم حچی گناہ بر بر یا رسول اللہ صلی اللہ علیہ وسلم یم حچی امید مجید اندر امید پن ان حاجات ہے یم حچی امید دور دراز بستیو پیٹ پن ان مسائل پنین مشکلات ہیت مسلمانو تے وچو خدیث مبارکی کے الفاظ گھڑے وچو رب العالمین کو تا چاہی سن محبت کرن یہ نفرت چھے اس پانوائی پہلاون یہ نفرت چھے اس پانوائی پہلاون اسلام چنم یکی اجازت دیون تے وچو رب العالمین چھے اس آلو کرن یا عبادی ونہز میانین بندن یا رسول اللہ صلی اللہ علیہ وسلم ہے اتندر چو نماز گزار تیون اتندر چو بے نماز تیون اتندر چو وفادار تیون اتندر چو نافرمان تیون تو ایو چو کوتا محبت چو ایسید رب العالمین کرن یا عبادی ونہز میانن بندن یا رسول اللہ صلی اللہ علیہ وسلم انکم تختون باللیل والنہار ایمان حچی تید گونا یا رسول اللہ صلی اللہ علیہ وسلم ایمان حچی گونا حسید بیرت یم حچی گناہ سید بریت یا رسول اللہ صلی اللہ علیہ وسلم انگو وان حضی من بیانین بندن دبو پستغ پیرونی اتا میانی بندہ ونیلی آکھ تلا منگن وول بن تلا کار سر اندر تلا کار زار پار رسول اللہ صلی اللہ علیہ وسلم اسوان رب العالمین وان حضی من بندن امتین وان حضی من میانین بندن امچی آمد ایما چی آمد مسجد اندر ایما چی گناہ سید بریت یا رسول اللہ صلی اللہ علیہ وسلم ایم چی رات است گناہ کرن ایم چی دوہ است گناہ کرن لیکن میں چل ستری چادر پیٹ ترمت یا رسول اللہ صلی اللہ علیہ وسلم وانچ امیت ایم پانین حاجات ہے پانین مسائل ہے پانین مشکلات ہے ایمان وانا جا رسول اللہ صلی اللہ علیہ وسلم فاستغفرونی دبوغ منگن غالب بنیو تلا سرندر کریو تلا زار پار کریو رب چواد کرن تو ایسی ویات تھوک تلنائی تو ہندی دوہن آئیس ویں دعا نیرنائی تو ایسی ویں منگن غالب بننائی وعد چودی من رب العالمین بزر یہ محمد رسول اللہ صلی اللہ علیہ وسلم ایمان آئیس ویں آلو کرن ایمیانی رب میں چی کرزک مامل ایمیانی رب بچوز بیمار ایمیانی رب بچوز کوئری مول ایمیانی رب بچوز فلوین چیز سندر مبتلا حدیث مبارک چو فاستغفرونی یم آچم آلو کرن ونچکن آلو تی برابر نیارن یم آچ آت توتولن ونچن برابر آت توتولن یا رسول اللہ صلی اللہ علیہ وسلم یمن وانس اغفر لکم ایمیانیو بندو توی بنیو منگن وول توی بنیو چھاڑن وول توی بنیو زار پار کرن وول توی دعا کری قبول حضرت رب العالمین جل شانہو ایچو رب العالمین ایسید گناہ گارن کمزورن نافرمانن حمد دیون میانیو بندو تو یہ میانیز دربار سندر تو یہ بینیو منگن وال تو یہ بینیو زار پار کرن وال تو یہ بینیو چھاڑن وال رب سندیز دربار سندر رب چو واد کرن تو یہ بینیو منگن وال رب العالمین بین عطا کرن وال منگو یل منگون تای یل زار پار کرن تای یلی رب سند دربار پیس پوٹ پانون پان تاکہ نویدیم کرن کیا جا اچھ زانن یہ دنیا چھو تراؤن یہ دنیا چھو اختتام گچن وال
اکھ دور چھ ین وول یلی دنیا چھ اس تراون مسلمان گژھن کم احمد گژھن کی مسلمان گژھن کم احمد گژھن کی کیاج رب العالمین چھ فرماون ول نبل ونکم بشاین من الخوف والجوع ونقص من الاموال والانفس والثمرات وبشر الصابرين الذين اذا اصابتهم مصيبه قالوا ان لله وانا اليه راجعون مسلمانو قران مجید چھ ہمت دیوان اے میانو بندو اگر تۄہہ ضرورت اگر تۄہہ کن ساتھ مصیبت اگر تۄہہ کن ساتھ مشکلات غیراو خیرن اور ہیچناون چھ اسہ قران مجید ولنبلونكم بشيء من الخوف والجوع والنقص من الاموال والانفس والثمرات باغس من گژھت گہ شکر پارن باغس من گژھت گہ شکر پارن سکے وچھت گژھن انسان پریشان گژھن مسلمانو سچنے قران مجید لئن شکرتم لازیدنکم برکت کا چیز اس اندر چھ برکت چھ شکر گزاری اندر خرچاونس اندر مسلمان چھ نسخہ امیان بند یل چھ خرچاون وول بنکھ یل چھ دن وول بنکھ اللہ تعالیٰ سن وعدہ چھ لئن شکرتم لازیدنکم رب دپن بہ کرت برکت سی مالا مال برکت چھن باغ بٹھس پیٹھ حلو باغراون یمن چیزن اندر چھن برکت برکت چھ پز پٹ یل شکر گزار بنو یل دن وول بنو اور رب فرماون کن سات آس باغس کمی کن سات آس صحت نا ٹھیک کن سات آس بی کان تکلیف وبشر الصابرین لیکن خوشخبری بشارت صبر کرن والن اور امی ہیچنوئی حضرت رسول کریم صلی اللہ علیہ وسلم فرموک میانے امتیو اذا اصاب احدکم مصیبہ اے میانے امتیا اگر کن سات مصیبت نال والی اے میانے امتیا اگر کن سات پریشانی نال والی اذا اصاب احدکم مصیبہ اگر کن سات مصیبت نال والی اگر کن سات کمزوری نال والی اگر کن سات پریشانی نال والی فرماون چھ محمد رسول اللہ صلی اللہ علیہ وسلم فل یذکر مصیبت بی اے میانے امتیا چھاج مین مصیبت یاد پاون اے میانے امتیا چاہج مین مصیبت یاد پاون یم سات کانہہ مصیبت آسہ یوان چاہسی کانہہ پریشانی یوان چاہسی کانہہ کمزوری نال ولن فرماون چھ محمد رسول اللہ صلی اللہ علیہ وسلم اے میانے امتیو فل یذکر مصیبت بی چاہج مین مصیبت پاون یاد یہ ہیچناون حضرت محمد رسول اللہ صلی اللہ علیہ وسلم اور مسلمانو امی چھ قران مجید فرماون فمتاع الحیات الدنیا وزینتها وما اوتیتم من شیء اے میانے بندہ یہ ژے چھی باغ ژے چھی گھر ژے چھی دکان ژے چھی مکان یہ گو دنیا ات سٲرسی ون دنیا رب العالمینن یہ چھ انسان مکان بناون وری گژھن زٕ ؤری گژھنہٕ پتہٕ دپان نوٚو بناو مکان ییٚتہِ چھُ انسان گٲڑۍ انان آیہِ نوٚو ماڈل کانٛہہ گٲڑۍ تہٕ یہِ چھُ بدلاوان گٲڑۍ انسانس چھُ باغ آسان دپان نہ یہِ باغ چھُنہٕ دِوان صحیح فصل بہٕ بدلاو یہِ باغ اور رب العالمین فرماوان اے میانہِ بنا یہِ گوٚو سورُے دُنیا یی ژےٚ نِش چھُ ژےٚ باغ چھُ یا ژےٚ گٲڑۍ چھُ یا ژےٚ دُکان چھُ یا ژےٚ ٹھاڈ باٹھ چھُ یا رب العالمین فرماوان یہِ گوٚو سورُے دُنیا امہِ پتہٕ رۄب فرماوان وما عند اللہ رب العالمین فرماوان یہِ مےٚ نِش چھُ رۄب دپان یہِ مےٚ نِش چھُ فرماوان خیرن و ابقا رۄب دپان اکھ چھُ یہِ روزوُن بیٚیہِ چھُ یہِ پوشوُن اکھ چھُ یہِ روزوُن بیٚیہِ چھُ یہِ پوشوُن یہِ فرماوان رب العالمین اے میانہِ بندٕ یہِ دُنیا چھُے ناپایدار یتھ دُنیاہس اندر چھُے نہٕ ژےٚ روزُن یتھ دُنیاہس چھُ اختتام گژھُن یتھ دُنیاہس اندر چھُ اکھ دۄہ یِنہٕ وول ییٚلہِ ژےٚ موتس سۭتۍ چھُے کرُن مُلاقات امی ٲس ہیٚچھناوان اسہِ ام المومنین عایشہ صدیقہ رضی اللہ تعالیٰ عنہا اے دُنیاہس اندر زندگی بسر کرن والیو ؤلِو بہٕ وَنو یہِ دُنیا کوتاہ چھُ کمزور ؤلِو بہٕ وَنو یہِ دُنیا کوتاہ چھُ ناپایدار اگر یہِ دُنیا روزِ ہا اگر یہِ دُنیا پوشہِ ہا
اگر یہ دنیا سندر روزن آسا اگر یہ دنیا پوشون آسا تل پوشا یہ محمد رسول اللہ صلی اللہ علیہ وسلم امی اس فرماون ام المؤمنین عائشہ صدیقہ رضی اللہ تعالی عنہ فرماون مسلمانو یل اخری ایام وقت رسول کریم صلی اللہ علیہ وسلم فرماون ام المؤمنین بیمار پیو زیاد محمد رسول اللہ صلی اللہ علیہ وسلم فرماون تیوت کرن جسم مبارکس تکلیف فرماون تیوت کرن تکلیف حضرت محمد عربی صلی اللہ علیہ وسلم سارے گرواج نے انیک بلائیت ام پر چھو گرواج نے سید مشور کرن اے میانیو ازواجو اے میانیو گرواج نیو تون چھما اجازت وان چھمن صحت دیوان اجازت وان حکن آئی کی حجر پیٹ بیس حجر اس پیٹ نیرت محمد رسول اللہ صلی اللہ علیہ وسلم انصافک علم بردار عدلک علم بردار محمد رسول اللہ صلی اللہ علیہ وسلم پانن گرواج نے سید مشور کرن تون چھا اجازت محمد عربی صلی اللہ علیہ وسلم وان چھمن صحت دیوال اجازت وان چھسنے حکن ایک حجر پیٹ بیس حجر اس نیرت تون چھما وان اجازت وان گزارا با زندگی وان گزارا با آخری سات وان گزارا با آخری ایام وان گزارا با ام تکلیف اک دعا ام گزارا با حجر عائشہ سندر وان گو اجواج متحراتن ست مشور کرن محمد رسول اللہ صلی اللہ علیہ وسلم ازواج متحراتو دیت اجازت سون از اجازت گزاری واز آخری ایام حجر عائشہ سندر یا رسول اللہ صلی اللہ علیہ وسلم عائشہ فرماون مسلمانو ولیو بانو فرماون تکلیف از گیتی شدت حضرت رسول کریم صلی اللہ علیہ وسلم فرماون جسمی مبارک چن دڑن محمد عربی صلی اللہ علیہ وسلم سن بلچس ون میانی جسمس کن چپنن جسم مبارک ترائید محمد رسول اللہ صلی اللہ علیہ وسلم فرماون ون چن جسم مبارک دڑن رسول کریم صلی اللہ علیہ وسلم فرماون میانی جسمس کن چپنن جسم مبارک تراون محمد عربی صلی اللہ علیہ وسلم فرماون لکن لج پتا تخلیف چو زیاد محمد عربی صلی اللہ علیہ وسلم فرماون مسلمان آئی خبر رسول کریم صلی اللہ علیہ وسلم فرماون احد دوران آو میون بوئی یہ مسناو سبد الرحمن رضی اللہ تعالیٰ نو یہ آو خبر محمد رسول اللہ صلی اللہ علیہ وسلم فرماون یہ لئے خبر آو اسو مسواک کرن کرن پاکن فرماون ات مسواک اس کنتش پنی چشمانی مبارک محمد رسول اللہ صلی اللہ علیہ وسلم بلج سارز کرن فدا کبی و امی یا رسول اللہ سسما لوگی حض میون مول موج بلائی مسواکس کنچو تھل تھلی وچن مسواک ارخاز یا رسول اللہ صلی اللہ علیہ وسلم عائشہ فرماون فعشار براسہی انم فرماون کلام کرنوشن سکت محمد عربی صلی اللہ علیہ وسلم اشارتن فرمویم عائشہ مسواک ارخا محمد رسول اللہ صلی اللہ علیہ وسلم فرماون منیو بوئیس مسواک ات کریم زہس یس قابل استعمال اس یس استعمال شدوس یدی تم بائیس واپس یس استعمال گس نیوس یدی تم رحمت للعالمین صلی اللہ علیہ وسلم کریوز مسواک یا رسول اللہ صلی اللہ علیہ وسلم فرماون جواب فرمویم عائشہ وینکن چھینی میں دہانی مبارک ساکت عائشہ وینکن چھمن دندانی مبارکن ساکت مسواک بنائی قابل استعمال محمد رسول اللہ صلی اللہ علیہ وسلم عائشہ وینکن چھمن حکت عائشہ نش دہنے مبارک سی سکت نشم دندانی مبارکن سکت مسواک ہیکن چاپیت وینکن محمد رسول اللہ صلی اللہ علیہ وسلم ام المومنین فرماون عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماون میروٹی مسواک پر نزاس سندر اکرم قابل استعمال استعمال خر شد بنوم یہ بنوم قابل استعمال ام پت پلنوم حضرت رسول کریم صلی اللہ علیہ وسلم فرماون علم سواک نش فراغت کر حاصل رسول اکرم صلی اللہ علیہ وسلم گربات سنتش حقوق تو وچھو یہ زندگی ہند آخری ساعت
یہ آخری وقت گزارن رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم فرماون یل مسواک نش فراغت حاصل کر ام پت فرمون اے ام المومنین عائشة صدیقہ رضی اللہ تعالی عنہ وین انت کن مز آب فرماون میں اون آب یتھوم قبل اندر پیالس اندر یتھوم بروکن حضرت رسول اکرم صلی اللہ علیہ وسلم أم بدل آب توم بروكن أم بتش بارن كل أوز برب الفلك كل أوز برب الناس يمزو سورة بارن أم بتش أثندر بانن دشت مبارك تاون محمد رسول الله صلى الله عليه وسلم يشو خان مول پیغمبر محمد عربي صلى الله عليه وسلم يشو زندگی هند آخری ساعت گزارن يشو آخری وقت گزارن رحمت للعالمين صلى الله عليه وسلم تکلیف چ شدت حضرت رحمت للعالمين صلى الله عليه وسلم عائشة فرماون رضي الله تعالى عنها وهو بالموت عنده خد فيه ماء وهو يدخل يده في القدح ثم يمسح وجهه بالماء اتعاب سندر چ پن دشت مبارک تراون حضرت محمد رسول الله صلى الله عليه وسلم ثم يقول فرماون عائشة بشز بوزن ثم يقول بشز بوزن اللهم أعني على غمرات الموت وسكرات الموت فرماون دشت مبارك بڑنويت اتعابس اندر پنس روئي مباركس فاش ديوان رحمة للعالمين صلى الله عليه وسلم اللهم أعني على غمرات الموت وسكرات الموت وفي رواية لا إله إلا الله إن للموت سكرات أمين يا رب یہ آخری گڑ یہ موتش گڑ کر سہل تو آسان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہ چھ خان مول پیغمبر محمد عربی صلی اللہ علیہ وسلم یل یمن تہ دنیا پیو تراون یم تہ چھ رب العالمین زار پار کرن نانی ربا مے چھ دنیا تراون مے چھ موت کس ملک سے ملاقات کرن لیکن ربا بچسی زان پار کرن بچسی منگ منگ کر لا الہ الا اللہ ان للموت سکرات کوشر مانے گو پروردگارا یہ آخری گڑ کر سال تا آسان محمد رسول اللہ صلی اللہ علیہ وسلم اس کم چیز کا اس گمن اس کم چیز کا اس گمن اگر پز پٹ دانا مسلمان چھ سو یہ فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو آل قیس من دان نفسہ و امل لما بعد الموت دانا مسلمان فرمو حضرت رسول کریم صلی اللہ علیہ وسلم اس امی زیٹھ تو کریٹ سفرچ تیاری کر امی چھ ونان وول ونان کش پٹ دپن تان کپن ولنی تورک لباس بت وچھ نئی پنو خاصو آم ٹاٹھا مسجد چھ زیر تعمیر ات چانہ معاونت ضرورت چانہ مدت ضرورت چون جواب چھوڑ آسن ناز مے چھ کمپلیکس بیاق بناون مے چھ فاروق احمدس بناون علی محمد چھم بناون چھک دنیا بناون لیکن وقت چھ ین وول تن کفن ولنی تورک لباس بت وچھ نئی پنو خاصو آم ان وار وار تراون آخری نظر وت انسان وی وری سخر ام آسن مل کند خاطر کورمت شرن ہند خاطر کورمت اولادن ہند خاطر کورمت تھی وچمت روئے زمینس پہ کان سہ اولادا یم اولادن ون ہے ٹوٹ تھون راتس گری ہے امس دمو زہ گر ات موت پرواہ چھ کہین زہ دمس گر ہو کمپلیکس ٹھٹ بنومت یہ تمی بنومت ہو گاڑ تٹ انمت یہ گاڑ تٹ انمت ہو باغ تمی بنومت لیکن کان نیچو چھ مالس زرناون کان نیچو چھ مالس زرناون ون چھ آسن مالس زو نیرن یہ سران گڑس فون کرن ہے نا ہور یور گچھک ہے ٹوٹ سات زندگی ہند آخری سات امس سران دن ات کرو جلدی پہمت ون زن تاون راتس مے لکڑ لکڑ شر یمو کھوچن یمن وات تکلیف یمن گھس وندر یہ شرن ہند خاطر کرن لیکن شر کیا پتہ کر مالس ستھ تی زان
ورمي وانن والوانن دبن داك ديدي كاريني پانين اولاد غاز كستام ديني سجايدات رنگ بنگلاس بدل خاكش كبر وات انسان وطي وحي سكر رب العالمين فرماون هيو ماني بندا يي چيني چو يي گو دنیا يي ميني چو سوچو خيرون و ابكا سوچو پوشون تو روزون اور امی خاطر کتا تقدا وش صحابت الكبار رضوان الله تعالی علیہم اجمعین کرن توي چو زانن مدینہ سوچن مدینہ طیبہ ونن کیا اتاش یسرب ونن يل اور تشریف نیو حضرت رسول کریم صلی اللہ علیہ وسلم اور مدینہ سندر اس خضر کلن بہتات یت کنے چونڈ باغ چ مدینہ سندر اس خضر باغ اور ات مدین کی سرزمین سندر اس اخ گبر اخ یہ ہو سیتی یم گبر ایم دو بدم پنس باغ سرحد ایم تھا پ بدم پنن باغ تھا ب الگ ادم ب مہ دیوار ایم یتیم گبرن یل یہ تیار ہوت کرن ایم ہوت باغ زول کھنن ایم ہوت آر سی سی ونتوس ایم ہوت دیوار دیون ا دیوار سا ہمسائے سن ٹھور ایم خضر خضر کول ایم یتیم سا اد باغ اس ٹھور ا ہمسائے سن خضر کول یہ گو ایم ہمسائے منت سماجت منگت اے چچا جان اے چچا جان یہ خضر کل دیوے ادمے ب ماوز یہ کرن چ دول تو بدم پنن دیوار سٹریٹ یہ ہمسائے لوگوس وانے نانا گوبرا بوچو چون یہ سودا ٹھکراون بوچو چون پیش کھ ٹھکراون بدمے نے یہ خضر کل چاٹنے بدمے نے دیوار امی خضر کل کین دینے لیکن یتیم کو بولگ وانے دپن کجیم پانو یتیم گوبرو چا کیا چھی پروائے بنیم پانون مسئلہ در خدمت رسول اللہ صلی اللہ علیہ وسلم ایم دو میں کیا پروائے چھ بیل ونا حضرت رسول کریم صلی اللہ علیہ وسلم بچس یتیم کیاز بقول ناصر الدین البانی علیہ رحمہ ایم چون پن صحیح سندر ایز دو دراو محمد عربی صلی اللہ علیہ وسلم یہ نماز پرناو ندرائی ایز ہندس موقع پہ ات وچھ اکس آنگنس اندر دوس پہ کنہ پہ اخ لکٹ بچہ ودان امس گو نزدیک محمد عربی صلی اللہ علیہ وسلم گوبرا چھ کیاز ودان دوپن ودان حض یا رسول اللہ صلی یتیم حض چھس یتیم حض چھس یتیم پان حض چھ ودناون انز خوشی حض یمن حض انن ول یمن حض دل ول یمن حض رچھن ول یا رسول اللہ صلی اللہ علیہ وسلم با چھس یتیم مے کس حض آنہ مے کس حض آنہ بہ چھس امی ودان یا رسول اللہ صلی اللہ علیہ وسلم خوشی حض پوز انز مے کت خوشی انز یمن حض نو لباس لاگت بہ کت ان بہ چھس یتیم یا رسول اللہ صلی اللہ علیہ وسلم ناصر الدین البانی علیہ رحمہ لیکھن ات اندر صحیح صدر دپن اکہ سائڈ چھ یتیمس چشمہ اوش وسان بیہ سائڈ چھ چشمانی مبارک اوش وسان محمد رسول اللہ صلی اللہ علیہ وسلم برونہ برونہ کھسو کھسو برونہ پرواے چھن کہین رسول کریم صلی اللہ علیہ وسلم رسول اکرم صلی اللہ علیہ وسلم امس یتیمس کن نظرہ ترائت چشمانی مبارک نرم نبی رحمت صلی اللہ علیہ وسلم یتیم گوبرو کت چھپ کر تو دوپن نہ بنیاد کیا ونو کت بنیادس پہ کر چھپ یا رسول اللہ صلی اللہ علیہ وسلم بہ چھس یتیم یا رسول اللہ صلی اللہ علیہ وسلم رحمت للعالمین فرموس اسم سودا کرو وچھو یتیمن قدر وچھو یتیمن عزت یہ کشیر چھنا پیر وڑ چھنا ونکن یتیمن ہز وڑ یت چھنا ونی آنگن آنگن گھر گھر یتیم گژھن نظر رسول کریم صلی اللہ علیہ وسلم فرموس سودا کرو یتیم اوس چھ علاق دوپنس ون حض کیا یا رسول اللہ صلی اللہ علیہ وسلم کت بنیادس پہ مے ونو حض سودا کت پہ کرو فرمونا سودا کرو ات بنیادس پہ انا ابوک و عائشہ امک بگوسی مول عائشہ گئی موٹ یتیم گوبرا سودا چھ پسند دوپن سودا حض قبول یا رسول اللہ صلی اللہ علیہ وسلم نس مے ہو خوش قسمت کس مے ہو خوش قسمت کس فرمونس اے یتیم گوبرا سودا چھ انا ابوک و عائشہ امک بگوسی مول عائشہ گئی موٹ
اندب خوش قسمت حق چھس یا رسول اللہ صلی اللہ علیہ وسلم ام مدینہ کے ام یتیم اندب اد خوجن کور انکار میں کیا چھ پرواہ بوانا وی زہر اس پہ حضرت رسول کریم صلی اللہ علیہ وسلم بگئی اس پر نس ہمسایس نے دے اس بدم دیوار سٹریٹ تیتا و ام سن خضر کل ٹھور ام مانم نے یل بوانا رسول کریم صلی اللہ علیہ وسلم بہت شس یتیم یا رسول اللہ صلی اللہ علیہ وسلم یتیم گوبر دبن یل نماز ہن وقت ووت بدور اس مسجد کن یل نماز گئی اختتام مکر سلام سلام پت کرم پن مسل پیش یا رسول اللہ صلی اللہ علیہ وسلم بہت شس یتیم گوبر ناز دبا بدم پنس باغس دیوار ناز آو ہمسائے زن کل ٹھہر یا رسول اللہ صلی اللہ علیہ وسلم تم نہ حض مونم ونہ ساس تہندس خدمت اندر تھی کرو حض ات زچر تھی کرو حض مردادگی یا رسول اللہ صلی اللہ علیہ وسلم امس یتیم گوبرس و رسول کریم صلی اللہ علیہ وسلم یتیم گوبرو گس کرس پانے حالو یتیم دپان بہ بڑو بڑو قدمو پکان مے دپ ون چھ پرواے یل بہ ہمسایس ون مسلس آوی مز محمد رسول اللہ صلی اللہ علیہ وسلم یتیم گوبر دپان باس امس ہمسایس آنگنس من مے کورس آنگن من آلو میانی چچا جان ولا چاچی ساڑن محمد رسول اللہ صلی اللہ علیہ وسلم فرماون میون پن ہمسائے پانس ست یہ وو در خدمت رسول اللہ صلی اللہ علیہ وسلم اے ہمسایا یت کن چھ معامل تلہ کر امس گوبرس سودا کینا چھ پرواے ون کوتا گچھی معاوضہ ون کوتا چھ ضرورت اسا کرو فل فل اس دمہ یا دیکھ دیوار سیود ام ہمسائن ٹھکرو یہ سودا ام مون نہ حضرت رسول کریمس صلی اللہ علیہ وسلم ام مون رسول کریم صلی اللہ علیہ وسلم رسول کریم صلی اللہ علیہ وسلم فرموس اے میانہ یارا جگرا دوستا ول ون کر مے ست سودا ون کر مے ست سودا ژ امس یتیم گوبرس یہ کل بہس یہ وعدہ کر ث دی جنت اندر کل پروردگار ام ٹھکرو یہ سودا تہ ام ٹھکرو یہ سودا تہ ام پتہ گئی مجلس اختتام آج چھو تہ یہ سودا کر آج چھو تہ یہ سودا کر ام پتہ ٹھکرو امس سودا ام یل سودا ٹھکرو مجلس گئی اختتام یل مجلس گئی اختتام ساری درائے پن پن وتن لیکن اخ جنتی صحابی یہ دوریو امس مسلمانس پت پت امس اس نا ابو دہدا رضی اللہ تعالیٰ عنہ یہ دوریو امس پت پت ہے میانہ بایا مے ست کرتا سودا دوپنس وان کت بنیادس پہ دوپنس مدینس اندر ساروی کھوت بوڑ باغ مے یتھ اندر شہد خضر کل چھ یتھ اندر شہد خضر کل چھ بیٚیہِ چھُم اتھ اندر کہور بیٚیہِ چھُم اتھ اندر مکان بہٕ دِمے یہِ سورُے ژےٚ بہٕ دِمے یہِ سورُے ژےٚ ژٕ دِ خضر کُل مےٚ ژٕ دِ خضر کُل مےٚ أمۍ دوٚپُس ہے ژٕ کیٛاہ وَنان دوٚپنَس بہٕ چھُس سودا ژےٚ سۭتۍ کَران بہٕ چھُس ژےٚ سۭتۍ سودا کَران شہد خضر کُلۍ یَتھ باغَس منٛز مےٚ شہد خضر کُلۍ بیٚیہِ چھُم کِہُر تہِ اَتھ اَندَر بیٚیہِ چھُم مکان تہِ اَتھ اَندَر اَکھ گوٚو آز پَرُن ییٚلہِ یہِ سودا کَرِ مےٚ ؤنِو گژھِ کوٚت یہِ مُسلمان أمِس چھُنہ ٹٮ۪نٛٹَس منٛز بِہُن أمِس چھُنہ کُنہِ جایہِ وَتہِ پٮ۪ٹھ بِہُن أمِس تہِ چھُنہ عیال یہِ تہِ چھُنہ خۄجہِ یہِ تہِ چھُنہ رٔیٖس یہِ تہِ چھُنہ آسَن وول لیکِن أمۍ کوٚر سودا دوٚپنَس میون باغ گوٚوُے ژےٚ کِہُر گوٚوُے ژےٚ مکان گوٚوُے ژےٚ أمۍ دوٚپُس چلو کینٛہہ پَرواے چھُنہٕ سودا گوٚو یا واپَس یتیٖم گوبرَس دوٚپُن یتیٖم گوبرو گژھٕ ژَٹُک خضر کُل دِ ژٕ دیوار سیوٚد بہٕ ہا گژھے در خدمتہِ محمد رسول اللہ صلی اللہ علیہ وسلم آو خدمتَس اندر عرض لوٚگ کَرنہِ فِدا کبی و اُمی یا رسول اللہ صلی اللہ علیہ وسلم حظ میون مول موج بَلاے یُس تۄہہِ وٕنۍ سودٕچ پیشکَش کٔروٕ یُس تہِ یہِ سودا کَرِ تٔمِس چھِ حظ جنتَس اندر خضر کُل رسول کریٖمَن فرمو صلی اللہ علیہ وسلم یارا کَتھ وَن کھوٗلِتھ کیٛاہ دٔلیٖل دوٚپُن میون باغ چھُے نہٕ حظ معلوٗم فرمونُس معلوٗم چھُم یَتھ اَندَر شہد خضر کُلۍ چھِ یَتھ اَندَر میوٗٹھ کِہُر چھُ یَتھ اَندَر ژےٚ مکان چھُے دوٚپُس سُہ حظ دیُت مےٚ سورُے یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ ہیوٚتُے تٔمِس خضر کُل وۄنۍ چھُم تُہٕنٛدِس خدمتَس اَندَر آمُت مےٚ دی حظ جنتَس اَندَر خضر کُل رۄب العالمیٖن رٮ۪وایتَن اَندَر چھُ آمُت کَمِن اَز کِن رِدا ہِن لیبی دہ دہ پھِل جنت چشمارِ مُبارکو چھُ اوش وَسان رسول کریٖمَس صلی اللہ علیہ وسلمَس اے یارا اَکھ کُل کیٛاہ چھِ کَتھٕے زٕ کُلۍ کیٛاہ چھِ کَتھٕے ترٛےٚ کُلۍ کیٛاہ چھِ کَتھٕے
سادي جنة سندر باغن هن باغ رب العالمين سادي باغن هن باغ رب العالمين أم بدراو مسلمان أم بدراو مسلمان يلي بريس بتوات يلي بريس بتوات أم دس أتي كرخت أني غرواجني أوي مدهدا رضي الله تعالى عنها نكون باغ نكون باغ نمس كم يسكنت تم نسوارا كور محمد رسول الله صلى الله عليه وسلم سويت عشد دي جنة سندر باغن هن باغ رب العالمين لكن اي زوجة اشو تراوني باغ والكار پانون عيال ام باغ من نبر والكار خم شوئن نبر والنير ام باغ من نبر امدادا رضي الله تعالى عنها يل پانس خاندارس بوزن سودا توقي پايت پايت رمشه ربيه البيه يا ابا دهدا ابا دادا ات سوار ات سودا چي مبارک بودي خاندارين كرن واقعي جي ات سودا توغمت ام پت کڈينم پانن پانن لکڑ باچ نبر ولو گوبرو وانا بيهمو اس باغ اسمس اسا چھ کرائے کس مکانس من بيهون اسا چھ کنجا ٹینٹس من بيهون اسا چھ ننس آسمان سر رات کھڑن لیکن سودا چھ مل کرمت جنتک یا چھ کرمت رسول کریم سوت صلی اللہ علیہ وسلم سوت روایتن اندر چھامت امس اسم شوئر لکڑ لکڑ امن شوئر این ام پر چھ موہ جام تلاشی کرن اس من چندس تراون ات گبرو ہنا یم باگو خزر اس چندس یہ کلونا مغل جنتس عايزين جنة ستر باغن باغ رب العالمين ام پت چھ من جام تلاشی کرن روایتن اندر چھامت مے لکڑ بچ یم اس کیا خزر لکڑ خزر اس اس چانم یم لکٹ بچو یہ مو چھ پانی ننگش تلن ام پت چھ چاب یم خزر کڑن یم چانٹ من نبر ام پت چھ تراون یہ باغ اس من ام پت چھ باغ من مو نیرن پنن عیال ہت سودا چھ جنت سودا چھ جنت اس تہ چھ از موخ هي جنة زيانونك أشتي شموك أشاون داو مرزاكم بالصدقة نعنى أمتيو پنن دادن پنن پریشانن پنس غربتس کري علاج خرشاون سوت مسلمانو آز حج و حمد آج چون پات روزن کیا آج چون پیز پوش یہ چو اسلامی کل یتنانج مجید چو اسلامی کل دپا ناز قرض داریچ قرض داریچ ازائن پیز پوش انسان یمس قرضن لرد چھ آسن پتہ اس مسلمان یہ اس مسجد مز آسن بہت پتہ اس ونان ہے چھ کیا مسجد من بہت نہ چھ نماز ہند وقت نہ چھ بانگ ہند وقت یہ اس ونان مے چھ قرضن لرد یلی بوز محمد رسول اللہ صلی اللہ علیہ وسلم دعا ہشتو اللہم اکفنی بی حلالک انا حرامک وگنینی بی فضلک امن سواق یہ چھ انتظامیہ زانن انتظامیہ دبن قرض داری حج قرض حج لیکن تعمیر چھ کرن مسجد چھ بناوی مسلمانو مسجد گژھ آس مسجد چھ پہچان اخ یہ چھ اسلام خل اخ یت مسجد ہندس تعمیرس اندر تہ حصہ چھو نمت یت اندر تہ بڑا چڑا کر حصہ چھو نمت لیکن آج چھ یت قلس آز یعنی اختتامی پروگرام یعنی یت اس ونان چھ تاج پوشی انشاء اللہ یہ کرو اس آز یت مسجد ہند حوالہ یعنی اختتامس پہ اور مے چھ آز گزارش آج چھس بہ تہ آمت منت احسان تھزو اگر زن بہ ات لائق چھس نت اس پز پہ لگان محترم مشتاق احمد ویری صب سس پہ اس اپیل کران تہو تہذ اپیل لول بران آج چھس بہ گناہ گار آج چھس بہ کمزور تو نوتوان تہندس خدمتس اندر آمت اگر نی مے صلاحیت وی گو رب سن رضا خطر تھزو عزت آج چھ عزت معاملہ میانہ خطر چھو دین رائے چھو کرن پروردگار آج چھ جنت سودا یہ جنت سودا چھ تہ کرن آج انشاء اللہ اللہ تعالیٰ سن فضل تہ یسن ست یعنی ونس تان تہ تہ سودمت تہ چھو واریہ مدد کورمت تہ چھو واریہ سودمت تہ چھو واریہ پونسہ دیتمت عرش والے آگ یم چھ امت آز پنن مسائل ہے ربا یم چھن اس ونان یم چھن مولوین ونان کیا ربا یہ زائن سہ مول امس چھ کور بالغ آسن امس کور مز اتو چھ پھاران یہ زائن سہ گریو خاندار امس قرض داری چھ آسن امس بیمار داری چھ گرس اندر آسن یل مول چھ نیران کور چھس پت پت نیران یہ کور شفیع کور ابا داخا نماز پرنی ہن کور مشد گچھی بیمار چھ آسن ات بیڈس پیٹھ بیت ابا الا بہ مشد گچھے عرش والے آگ آج چھ یم آمت پنن مسائل ہیت یمو چھ انمت آج ساری پنن حاجات
خرابا چانی زربار سندر خرابا اس کوچو چاور خرابا اس کس ونو چاور خرابا اگر اس گارن ونو اچ گڑے لخ پام دیون اچ گڑے لخ ریس تھلن خرابا اج چھ اس پنن مسائل ہتام ان حاجات ہتام ابا اج چھ ساری مسائل من جملہ ان چانی زربار سندر خرابا اس کر سون حاجت روا ابا اس کر سون مشکل ہر پروردگار وین اوسس أجلس دكان أسفل بيت دبن كود حاج شغار أساندر مولي صاحب ربس كارهز دعا ربس كارهز دار پار تم ساز قسن يا خريدار سوزن رب العالمين امن كودن وصلا قادر كارن محمد رسول الله صلى الله عليه وسلم فاطمة فرماؤن رضي الله تعالى عنا فرماؤن يلمي نكاح كورو نكاح كارن پاتوسس خاندارس رخصت مانگن پاتوسس غسن ملاقات خطر محمد عربي صلى الله عليه وسلم مالس نشاسس غسن عائشة فرماؤن رضي الله تعالى عنا ییلی یمن اس فاطمہ رضی اللہ تعالی عنہ اس ست حجرس لکڑ دور می اسن دائر کی نظر پیون بس وچن اور اس پکن فاطمہ رضی اللہ تعالی عنہ بس عرض کرن اے رحمت والی پیغمبر اور ہز ائی کوڑ فرماون عائشہ رضی اللہ تعالی عنہ میں دہن یل الفاظ اس دیر اور ہز ائی کوڑ بس نظر دیون ام کوت گو محمد عربی صلی اللہ علیہ وسلم قانت ازا دخل الہی کام الہی عائشہ فرماون بس نظر دیون آنگنس منز آسان ووتمت محمد رسول اللہ صلی اللہ علیہ وسلم کیا کرنے پنہ کور اس نیران استقبالس حضرت محمد عربی صلی اللہ علیہ وسلم فاخذ بیدہا ام پتہ اس مصاف کرن فکا بلہا ام پتہ جبینس میوٹ دیون و اجلسہا فی مجلس ہی فرماون عائشہ ام پتہ اس تھپ کرت پکناون حضرت فاطمہ محمد رسول اللہ صلی اللہ علیہ وسلم ولا گوبرا وان بیا تہ تکیس وان دت تہ تہ ڈوک یت ڈوک دت اس محمد رسول اللہ صلی اللہ علیہ وسلم پروردگار واریہ کور مل پرار یم نیک جوڑن ہند تلاش اندر رب نیک جوڑ کر خطا پروردگار یمن سوزم چ ڈک پورر کر خطا ڈک پورر کر خطا پروردگار یمو یت مسجد سوت پروردگار تہن خان کر آباد رب تہن خان کر آباد رب یت انتظام یت تھاون آباد امام تھاو خاباد یور ان ول تھاو خاباد رب العالمین بیمارن بخش شفا حاضر بیمارن شفا غائب بیمارن شفا مستورات بیمارن شفا پروردگار یت علاقہ سندر یم گزرے مسادی کر مغفرت لائٹ لائٹ کر جنت نصیب جنت الفردوس کر خطا نش گزارش اخ تر تو یہ تھا چند ساتھ انشاءاللہ یعنی انتظامیہ گژھ آز آج چھ ضرورت انتظامیہ گژھ کھڑا تو ترو سری آج چند ساتھ انشاءاللہ یمس دور آئے سفر سو تھائی کرایہ ہوت انشاءاللہ یمس سیت آسہ نبر کن پریڑ زو آز آز وچ بہ تھی کوتا چھ ٹوٹ اسلام کوتا چھ محبت اسلام سیت اس دمن زیادہ وقت کی نبر کن دمو 10 15 منٹ اس کھارو یت انشاءاللہ کرو اس مسجد تاج پوشی یت تقریب اندر کریو تھی سری شمولیت تم برو ترو تھی پنن چندن ات یعنی تھی دیو آز نظران انشاءاللہ تون خان کر آباد تہدین عیالن کر رش رب العالمین بہ کر تیس کالس دعا تو انتظامیہ گھس کھڑا تھی ترو سری چندن ات آز کریو تھی بھرپور معاونت رب العالمین کرو دنیا تہ آباد آخرت آباد وآخر دعوانا ان الحمد للہ.